میانہِ آگہٕ، سلام ٲسنَے تتھ بدنس۔ یُس بدن پارٕ پارٕ کوٚر تیٖرو، شمشیرو تہٕ کانو۔ میانہِ آگہٕ، سلام ٲسنَے تتھ بدنس، یتھ بدنس بند بند الگ الگ کٔرِہے، یتھ بدنس بند بند جدا کٔرِہے شمشیرو سۭتۍ، نیزو سۭتۍ۔ میانہِ آگہٕ، سلام ٲسنَے تتھ بدنس، یتھ بدنس غسل دیُتہے پننہِ خوٗنہٕ سۭتۍ۔ سلام ٲسنَے تتھ بدنس، یُس معلق روٗد، نہ اوس زٔمیٖنہِ پٮ۪ٹھ، نہ اوس آسمانس پٮ۪ٹھ۔ سلام تتھ بدنس، سلام تتھ بدنس، یُس ڈولنووُکھ کربلہٕچہِ زٔمیٖنہِ پٮ۪ٹھ ترٛٮ۪ن دۄہن۔ سلام تتھ بدنس، یُس ترٛٮ۪ن دۄہن تشنہٕ اوس۔ سلام تتھ بدنس، یتھ پارٕ پارٕ کٔرِتھ، یُس عریانہٕ ترٲوِتھ، یتھ غارت کٔرِتھ گُرۍ دورنٲیِکھ۔ سلام تتھ سیٖنس، ییٚمِکۍ اُستخانہٕ پھٕٹرٲیِکھ، ییٚمِکۍ اُستخانہٕ پھٕٹرٲیِکھ۔ سلام تتھ خوٗنس، یُس خوٗن اتھ سرزمینہِ پٮ۪ٹھ ہارنہٕ آو۔ سلام تتھ خوٗنس، یُس چھکُن آسمان کُن۔ سلام تتھ بُتھِس، یُس ترٛووُن سرزمینہِ کربلاہس پٮ۪ٹھ۔ سلام تِمن وُٹھن، یتھ پٔتٕر ٲسٕس لٔجمٕژ تشنگی۔ سلام تتھ خوٗنس، یُس ملائکو شیٖشن منٛز نیوٗ۔ سلام تتھ سرس، یُس جناب زہران کۄچھِ کٮ۪تھ للنوو۔ سلام تتھ سرس، یُس پیغمبرس کۄچھِ پٮ۪ٹھ اوس آسان۔ سلام تتھ سرس، یتھ زہرا پننِس سیٖنس سۭتۍ لاگان ٲس۔ سلام تتھ سرس، یُس ییٚمہِ دُنیا نیران نیران پیغمبرن پننِس سیٖنَے اقدسس پٮ۪ٹھ روٚٹ۔ سلام تتھ سرس، یتھ نوٲزِش امیر المومنین کران اوس۔ سلام تتھ سرس، یُس شبِ عاشورہ دامنِ زینبس پٮ۪ٹھ اوس۔ سلام تتھ سرس، یُس جدا گژھنہٕ وِزِ سجدۂ حقس پٮ۪ٹھ اوس۔ سلام تتھ سرس، یُس شُمرن کُنٛد خنجر سۭتۍ ذبح کوٚر۔ سلام تتھ سرس، سلام تتھ سرس، یتھ خاکہِ کربلا آیہِ متھنہٕ۔ سلام تتھ سرس، یُس گُرۍ سٕنٛدِس توٗبرس منٛز تھاونہٕ آو۔ سلام تتھ سرس، یُس کھوٗلۍ سٕنٛدِس تنوٗرس منٛز تھاونہٕ آو۔ سلام تتھ سرس، یُس تھدِس نیزس پٮ۪ٹھ کھالنہٕ آو۔ سلام تتھ سرس، یُس کوچن تہٕ بازرن پھِرناونہٕ آو۔ سلام تتھ سرس، یُس تشتہِ پٮ۪ٹھ تھاونہٕ آو۔ سلام تتھ سرس، سلام تتھ سرس، یُس تھدِس دروازس اویزان تھاونہٕ آو۔ واے سلام تتھ سرس، یُس کُلِس اویزان تھاونہٕ آو۔